السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز دِمو تۄہہِ بہٕ کشمیٖر کِس موسمَس مُتعلِق اَکھ اہم اپڈیٹ۔ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، تہٕ بیٚیہِ ہاوو تۄہہِ بہٕ اَتھ رِلیٹڈ اَکھ ویٖڈیو کلِپ تہِ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ اَکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٛٲنۍ چَنَل چھو کٔرمٕژ سبسکرایب، چَنَل کٔرۍزیو سبسکرایب، تہٕ سۭتی کٔرۍزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلِپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ جی، بہت بہت شکریہ۔ دیکھو، ابھی ویدر مسلسل ڈرائی چل رہا ہے پورے جموں کشمیر کے اندر، اور سردی میں بھی کافی زیادہ شدت دیکھنے کو ملی اکراس اسٹیشنز، اور آج تھوڑا سا ویدر ابرآلود رہنے کے کارن جو ہے ٹیمپریچر میں تھوڑا سا رائز دیکھنے کو ملا ہے 1-2 ڈگری کا۔ اور کمنگ ڈیز میں بھی خاص کر 19، 20 کو جو ہے ایک بار پھر کولڈ ویو جو ہے دیکھنے کو مل سکتا ہے اکراس اسٹیشنز۔ پھر 21 آنورڈز موسم جو ہے تھوڑا سا کلاؤڈی رہنے کے چانسز ہیں۔ تو اس بیچ جو ہے 21-22 کے درمیان ایک بریف اسپیل آف سنو جو ہے چانسز ہیں، ہلکی پھلکی برف باری کچھ ایک پہاڑی علاقوں کے اندر۔ باقی 26 تک جو ہے ویدر عموماً ڈرائی ہے، اور اس بیچ جو ہے پھر سے ایک بار پھر سردی کی جو شدت ہے اس میں تھوڑا اضافہ دیکھنے کو مل سکتا ہے 23 سے لے کے 26 تک۔ اور اس کے بعد جو ہے ایک بار پھر 27-28 کے بیچ میں ایک فیبل WD پھر سے، تو لائٹ سنو فال کچھ ایک پہاڑی علاقوں میں دیکھی جا سکتی ہے۔ باقی کوئی سگنیفیکنٹ ویدر ایکٹیویٹی خاص کر بارش یا برف باری کے حوالے سے اینڈنگ دسمبر تک فی الحال کوئی میجر اسپیل نہیں ہے۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت، تۄہہِ آسِوٕ اَتھ منٛز بوٗزمُت کہِ کشمیٖر کہِ ویدر ڈِپارٹمنٹ کہِ طرفہٕ کیٛاہ پرٛڈِکشن چھِ کشمیٖر کِس موسمَس مُتعلِق۔ مگر تۭرِ ہِنٛز شدت روزِ فی الحال یِتھَے کٔنۍ کنٹِنیوٗ، اس لیے پَزِ اَسہِ اَتھ دوران پننہِ صحتُک تہٕ بیٚیہِ یِم اَسہِ گَرَس منٛز لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِ تِہِنٛدِ صحتُک خاص خیال تھاوُن۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو، تہٕ ویٖڈیو کٔرِو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چَنَل کٔرِو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، اوٚتَن تام چھِ تۄہہِ سارنٕے خۄدا۔